سیو دوٗد گنگا کیمپین ییٚتھ منٛز چھِ یہِ تمام شیٖن یِمن گلیشیرن ہُنٛد پِگلان تہٕ پَتہٕ چھِ ییٚتہِ تہِ بَناوان یَتھ منٛز یہِ اَتھ آب تہٕ پَتہٕ چھِ یِہوے دوٗد گنگا بۄن وَسان تہٕ وٕچھِو آب کیاہ چھُ تہٕ ییٚتہِ کیُتھ نظارٕ چھُ چھنکھا یوٚت تام پَکان پَکان وۄنۍ کیاہ کَرکھ یور کِتھ پٲٹھۍ وَسکھ بہٕ کوٗتاہ آسہِ تَتہِ پٮ۪ٹھ سَر دہ کِلوٗ میٖٹر یور رِٹٲرٕن میٖٹر آسہِ بیٚیہِ پہاڑ یِتھ کٔنۍ اوکے سَر رِٹٲرٕن بھی اُتنا ہی ہوگا رِٹٲرٕن مےٚ تھوڑا ایٖزی ہوگا تھوڑا سا ییٚتہِ پٮ۪ٹھ دوٗد گنگا نیران چھِ واتان چھِ أسۍ تھوڑا تھوڑا چھِ أسۍ پَنُن کران یہِ منزِل قریٖب یہِ ایک جادوٗ جیسا ہے کہِ زٔمیٖن کہِ اَندر سے پانی پھوٗٹ رہا ہے یہِ دیکھ سکتے آپ باقٕے پوٗرا جاے یہِ ہے خۄشک یہِ پانی اَندر سے پھوٗٹ رہا ہے سر پانی اندر سے پھوٹ رہا ہے ہمارے ڈاکٹر صاحب ہیں ہاں انڈر گراؤنڈ پانی ورنہ یہاں پہ راستہ ہے چلنے کا تو اسی کے نیچے سے یہ پھوٹ رہا ہے اور دیکھیے فلو کیا ہے پانی کا کتنی سپیڈ سے نکلتا ہے یہ دیکھیے انڈر گراؤنڈ ہے سر یہ چشمہ ہے نا یہ ہم پانی پئیں گے یہاں پہ دس کلو میٹر ہم نے یہاں پہ کاٹ کے پیدل ہم نے 10 کلو میٹر یہاں پہ ٹریکنگ کی تب جا کے ہم دودھ گنگا کے وہاں تک پہنچے جہاں سے اس کا وجود بنتا ہے یہ دیکھ سکتے آپ انہیں گلیشیئروں سے پگھلتا ہوا پانی پھر دودھ گنگا میں نیچے آتا ہے تو میں تھوڑا آگے جاؤں گا اور آپ کو گلیشیئر دکھاؤں گا کہ ان کے نیچے سے کیسے یہ پانی بہتا ہے اور تھوٚک کھا وَتھا وَتھ وۄنۍ اَسہِ کَمٕے دیٹس مو بہت کَم ہے أکیٛاہ چھِ آرِجَن اَتھ تُہۍ نیران ژےٚ وٕچھ تہِ گلیشیر کَتٮ۪تھ چھِ تٔلۍ وَتھ تیٚلہِ ڈاکٹر صٲب کھوٚت ہیوٚر وَل مو درمٕژ ییٚتہِ لار درٛامٕژ مگر پٔکۍ تہِ حظ ٲسۍ واریاہ کۭتیاہ 8 کِلوٗمیٖٹر گٔیا 8 زیادَے حظ 10 کِلوٗمیٖٹر
پانٛژھ گنٹہٕ گٔے فاقے چھو شیٖن تہٕ یہِ چھُ دوٗد گنگا ییٚتہِ پٮ۪ٹھ نیران چھِ یِمے گلیشر چھِ پِگلان تہٕ پَتہٕ چھُ واتان یہِ بۄن دوٗد گنگا کِس صوٗرتہِ وٕچھو ہُتہِ چھِ نیران گلیشر تٔلۍ یہِ واریاہ Yeah, we are going to the place where the journey of Dood Ganga was started from here, you can see. And we are almost reached. Do you see it? What is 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 it? ییٚتہِ منٛز چھِ یہِ تَمام شیٖن یِمَن گٕلیشَرَن ہُنٛد پِگلان تہٕ پَتہٕ چھِ ییٚتہِ تہِ بَناوان یَتھ منٛز یہِ اَتھ آب تہٕ پَتہٕ چھِ یِہوٚے دوٗد گنگا بۄن وَسان تہٕ وٕچھو آب کیٛاہ چھُ تہٕ ییٚتہِ کیُتھ نظارٕ چھُ تہٕ بۄن چھِ آرٕ پَلو پٮ۪ٹھ وَسان نٮ۪بَر تہٕ وٕچھو مطلب بہٕ ہٮ۪کہٕ نہٕ کیٚنٛہہ بیانٕے کٔرِتھ تہٕ وٕچھو خوٗبصوٗرت کوٗتاہ چھِ نظارٕ وٕنۍکٮ۪نَس ہُپٲرۍ چھِ کھٔتۍمٕتۍ اَتھ تِم یَلو پوش یَپٲرۍ ویلی وٕچھِو تُہۍ ویلی کۭژاہ خوٗبصوٗرت چھِ یَپٲرۍ چھِ یِمو پٮ۪ٹھ چھِ پِگلان یہِ شیٖن ویٖن پَتہٕ چھِ ییٚتھۍ دۄبَس منٛز گژھان یہِ جمع تہٕ ییٚتہِ پٮ۪ٹھ چھِ پَتہٕ یہِ بَنان پَتہٕ دوٗد گنگا تہٕ وٕچھو آز چھِ ییٚتہِ پٮ۪ٹھ دوٗد گنگا ییٚتہِ زایہِ توٚتُے وٲتۍ أسۍ آزٕ وٕچھ آب کوٗتاہ اَصٕل چھِ اِنشاء اللہ ییٚتہِ کَرو کیمپِنٛگ جُلایَس منٛز تہٕ بیٚیہِ یِمو واپَس آز چھِ جوٗن چَلان 2023 تہٕ تُہۍ ہیٚکِو وٕچھِتھ خوٗبصوٗرت ویلی یہِ چھِ یَتھ پَنُن سورٕس اپنا لنچ کریں گے اب دھیان ٹایڈ ہو لگ بگ کتنے گھنٹے چلے ہو ساڑھے پانچ گھنٹے ساڑھے چار گھنٹے سر تقریٖباً کوٗتاہ آسہِ سر یوٚتانۍ یہِ تَتہِ پٮ۪ٹھ کوٗتاہ آسہِ سر یوٚتانۍ یہِ بَجے حظ سر ٹایمِنٛگ چھِ وٕنکیٚنَس بَجے حظ یہِ نا ڈاے بَجے سر یہِ کوٗتاہ آسہِ تَتہِ پٮ۪ٹھ یہِ یہِ کوٗتاہ آسہِ تَتہِ پٮ۪ٹھ سر دہ کِلوٗ میٖٹر یور رِٹٲرٕن پہاڑ یِتھ کٔنۍ اوکے سر رِٹٲرٕن بھی اوٚتانۍ ہوگا رِٹٲرٕن تھوڑا ایٖزی ہوگا تھوڑا سا کہاں سر ابھی ہمیں یہ پہاڑی چڑھنا یہ پہاڑی ہمیں کراس کرنی ہے پھر ہمیں واپس جانا ہے اپنے بیس کیمپ کی طرف مگر ایسی ہی تین کرنی ہے کراس اور تو اب ہم یہاں پہ اپنا لنچ کریں گے ڈھائی بجے تو یہ ہے جہاں سے دودھ گنگا نکلتی ہے دیکھیے کتنا خوبصورت ہے یہ اور اب یہاں پہ ہم تھوڑے سے اب پکچرس لیں گے تو یہی تک تھا یہ سفر تو اب نے اب پورا دیکھ لیا تو یہاں تک ہم پہنچے
लास्ट में यही कहूँगा कि हमारे पास जितने भी वाटर रिसोर्सेज हैं, चाहे वो झीलें हो, चाहे वो हमारी नदियाँ हो, इनमें गंदगी ना डालें। और ज़रा सोचे, अगर हम इस मिशन में कामयाब हो गए तो हम फिर से इन नदियों और झीलों का पानी इस्तेमाल में ला सकते हैं। अल्लाह हाफिज़। तो डॉक्टर साहब आपको दिखाएंगे वो हमारा जो सेव दूध गंगा कैंपेन है। सेव दूध गंगा कैंपेन, तो ये हमारे डॉक्टर साहब है।